أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم Dear students, السلام عليكم. جیسا کہ ہم پڑھ رہے ہیں مہاجنا پداز تو آج ہم پڑھیں گے ٹیکسز. As the rulers of the مہاجنا پداز were number first building huge forts and number second maintaining big آرمیز. تو جیسے کہ جو مہاجنا پداز ہیں یم یم مہاجنا پدا اس گبرو یمن ہز خاص کام کیا آس اکھ ہز بناواں بڑ بڑ یم قلعہ پن بڑ بڑ قلعہ ہز بناواں بڑ بڑ دیوار ہز کھالاں اتھ پنس اتھ زمینس اند اند بیہ ہز یم کران کام مینٹیننگ بگ آرمیز بیہ ہز یمن واریاہ آرمی پیواں پکناوی چلاوی یمن اسک تنخواہ پیواں دین وغیرہ وغیرہ. سو دے نیڈ مور نیڈڈ مور رِسورسز ام خاطر اس امن پیواں زیادہ رِسورسن ہن ضرورت. ایز دے نیڈڈ آفیشلز ٹو کلیکٹ دیز ام خاطر اس امن رِسورسز کلیکٹ کرنہ خاطر اس امن آفیشلز ضرورت نفر ضرورت آفیسرز ضرورت. سو انسٹیڈ آف ڈپینڈنگ آن اوکیجنل گفٹز براٹ بائی پیپل As in the case of the Raja of the Janapadas, they started collecting regular taxes. اس پر تۄہہِ پوٚرُو کہِ یِم جَنَپَداز ٲسۍ تَتھ منٛز یِم راجا ٲسۍ تِم ٲسۍ تِمَن ٲسۍ لوٗکٕے اَنان گِفٹ یعنی ییٚمہِ ساتہٕ تِم کینٛہہ سیکرِفایس کَرٕہَن تِمَن ٲسۍ اَنان کانٛہہ تِژھ کانٛہہ مطلب رِچوَل ریلِجَس رِچوَل کَرٕہَن یا کانٛہہ بَدَل کانٛہہ کٲم کَران ٲسۍ تِم ییٚمہِ ساتہٕ تِمَن لوٗکھ ٲسۍ یِوان اورٕ تَماشہٕ وٕچھنہِ پاٹِسِپیشَن کَرنہِ اَتھ منٛز تِمَن ٲسۍ اَنان گِفٹٕس. تہٕ مگر یَتھ منٛز یِم مہاجنا پدا چھِ اَتھ منٛز چھِ ڈِفرَنٛٹ. اَتھ منٛز کیٛاہ چھِ یِم کَران کٲم یِمَن چھِ پٮ۪وان ٹٮ۪کسِز کَلٮ۪کٹ ٲسۍمٕتۍ کَرٕنۍ. نمبر اَکھ ٹٮ۪کسِز آن کرٛاپٕس واے دِ موسٹ اِمپاٹَنٛٹ یِم فصلَن پٮ۪ٹھ یِم ٹٮ۪کٕس ٲسۍ لَگاوان لوٗکَن نِش ٲسۍ ہٮ۪وان مطلب اَتھ یہِ پٮ۪ٹھ کٲشِر پٲٹھۍ اَکہِ حِساب فیٖس اَکھ تہٕ یہِ اوس اَتھ زیادٕ ضٔروٗری واریاہ ضٔروٗری اوس یہِ. دِس واز بِکاز موسٹ پیٖپٕل وَیَر فارمٲرٕس یہِ کیٛازِ اوس ضٔروٗری کیٛازِکہِ زیادٕ لوٗکھ ٲسۍ کیٛاہ ٲسۍ فارمٲرٕس کِسان زٔمیٖندار. یوٗجؤلی دِ ٹٮ۪کٕس واز فِکسٕڈ ایز 1/6 آف وَٹ واز پرٛوڈیوٗسٕڈ یعنی یہِ یِم پرٛوڈیوٗس کَرٕہَن تیار کَرٕہَن اَمیُک کۭژاہ شیٚیِم حِصہٕ. دِس واز نون ایز بھاگا اور اےٚ شِیر کیٛاہ ٲسۍ وَنان اَتھ باغا اور اےٚ شِیر. سو دِس واز فٔسٹ پویِنٛٹ. نمبر سیکَنٛڈ دِیَر وَر ٹٮ۪کسِز آن کرٛافٹٕز پٔرسَنٕز ایز وٮ۪ل یِم لوٗکھ اَتھٕ کامہِ ٲسۍ کَران کانٛہہ چیٖز ٲسۍ بَناوان تہٕ تِمَن ٲسۍ کیٛاہ ٲسۍ تِمَن تہِ ٹٮ۪کٕس پٮ۪وان دِنۍ. یہِ ہَسا ہیٚکہِ ہے مزدوٗر یُس آسہِ تٔمِس تہِ ہیٚکہِ ہے یہِ ٹٮ۪کٕس لٔگِتھ. فار اٮ۪کزامپٕل اےٚ ویٖوَر اور اےٚ سِمِتھ مے ہیو ہیڈ ٹُو ؤرٕک فار اےٚ ڈے ایوری مَنتھٕ فار اےٚ کِنٛگ یُس یعنی یِمَن کیٛاہ اوس کَران پٮ۪وان یِمَن اوس کرٛافٹٕس پٔرسَن پٮ۪وان کَرٕنۍ یِمَن اوس رٮ۪تَس منٛز اَکہِ لَٹہِ پٮ۪وان بادشاہَس کٲم کَرٕنۍ یعنی تٔمۍ سٕنٛدِس یَتھ منٛز اوس محلَس منٛز پٮ۪وان یِمَن کٲم کَرٕنۍ. ہٲڈٲرٕس وایر آلسو ایٚکٕسپیٚکٹِڈ ٹُو پے ٹٮ۪کسِز اِن دَ فارم آف یِم چاروٲے رَچھَن وٲلۍ ٲسۍ تِمَن تہِ اوس پٮ۪وان ٹٮ۪کٕس کَرُن پے کَتھ شَکلہِ منٛز اَنِمٕلٕز اینٛڈ اَنِمٕلٕز پرٛوڈیوٗس یعنی یِم اَکھ جانوَر بیٚیہِ یِم جانوَر دِہان دۄد دِہان مطلب ژھاو دِہان وغیرہ تِم تَتھ شَکلہِ منٛز. بیٛاکھ دِیو وَے آلسو ٹٮ۪کسِز آن گُڈٕس جو چیٖزَے یہِ خٔریٖد تہِ بیچتے تھے دُکاندار تو یِم ٲسۍ کٕنان سیل ٲسۍ کَران تَتھ پٮ۪ٹھ تہِ اوس یعنی بِزنِس مین بِزنِس مینَن تہِ اوس ٹٮ۪کٕس پٮ۪وان دیُن. نمبر بیٛاکھ کیٛاہ چھِ ییٚتِنَس لاسٹ ہَنٹٲرٕس اینٛڈ گیدرٲرٕس ہَنٹٲرٕس اینٛڈ شِکٲرۍ ٲسۍ یا ہُم نومیڈٕس ٲسۍ تِمَن تہِ اوس پٮ۪وان کیٛاہ کَرُن ٹٮ۪کٕس پے کَرُن کَتھ شَکلہِ منٛز فارٮ۪سٹ پرٛوڈیوٗس یعنی جنٛگلَن منٛز یہِ تِم کَڑہَن تَمیُک تٔتھۍ شَکلہِ منٛز اوس تِمَن پٮ۪وان ٹٮ۪کٕس پے کَرُن. تہٕ یِتھ پٲٹھۍ ٲسۍ یِم ٹٮ۪کسِز کَلٮ۪کٹ کَران لوٗکَن نِش کٕم مہاجنا پداز یعنی یِم کیٛاہ ٲسۍ اِمپاٹَنٛٹ ٲسۍ یِم جنا پدا تِمنٕے ٲسۍ پَتہٕ وَنان مہاجنا پدا. تہٕ یِتھ پٲٹھۍ ٲسۍ یِم ٹٮ۪کٕس کَران کَلٮ۪کٹ گُبرو. آز گوٚو یِتُے ہَنہٕ.